السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کشمیٖرٕچ اکھ کوٗر رٔٹٕکھ أکِس بِہٲرۍ لڑکس سۭتۍ سرینگرس منٛز أکِس کمرس منٛز، ییٚمۍ زن عبایا تہِ اوس لوگمُت۔ ویٖڈیو چھُ وٕنکیٚس پوٗرٕ کشمیٖرس منٛز واریاہ تیزی سان وایرل چلان۔ کیٛاہ چھِ اَمہِ ویٖڈیوٕچ سچٲیی، کیٛاہ چھِ یہِ سٲرٕے سٹوری، سُہ سورُے وَنو تۄہہِ بہٕ اَتھ ویٖڈیوَس منٛز۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میون چینل چھُو کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو یَتھ ویٖڈیوَس منٛز أسۍ برونٛہہ کُن مزیٖد کَتھ۔ آو رٹنہٕ ییٚتی سرینگرس منٛز، یہِ چھُ بِہور پلستر ولستر کرنہِ مٔزوٗر آمُت۔ مگر کٲشِر کورِ کیٛاہ چھِ یہِ عبایا واجِنۍ کوٗر، تُہۍ وٕچھِو۔ اوے، اپنا عبایا چہرہ دکھاؤ۔ یہِ کیٛاہ چھِنہٕ پنُن بُتھ ہاوٲنی، وۄنۍ کیٛاہ کرو؟ یہِ چھِ سیلف سیکیورٹی موٗجوٗب، وۄنۍ ہٮ۪کو نہٕ یہِ بدنام کٔرِتھ کٲنٛسہِ۔ مگر یہِ بِہور نفر چھِ یِمن سۭتۍ آے، یِم کٲشِر کورِ، یِمو کوٚر کٔشیٖرِ ہُنٛد ناو بدنام۔ کِتھ پٲٹھۍ چھِ یہِ أمِس سۭتۍ روٗمس منٛز ژامٕژ یہِ کوٗر تہٕ گرٕ مٲلکن وٕچھمٕژ پتہٕ، تِمو دِژ اطلاع اَسہِ تہٕ أسۍ وٲتۍ یور تہٕ اَسہِ لٲج چیکنگ کرٕنۍ تہٕ اَتہِ درٛاے پٔزی پٲٹھۍ یہِ عبایا لٲگِتھ، أکیٛاہ یہِ کٲشِر کوٗر۔ یہِ ٲس أمِس سۭتۍ بدکٲری کران۔ خۄداے کٔرِنۍ رحم، رمضانُک رٮ۪تھ چھُ مگر شرم چھِنہٕ یِوان کِہیٖنۍ۔ گرِ تۄہہِ کٔرۍزیو شیئر، بیٚیہِ تمام کورٮ۪ن چھِ اپیٖل کہِ حفاظت کٔرِو پننہِ شرمہٕ۔ دوستو، ویٖڈیو کلپ آسِوٕ تۄہہِ پوٗرٕ وٕچھمٕژ۔ دوستو، تۄہہِ آسِوٕ اَتھ منٛز بوٗزمُت کہِ یہِ نفر چھُ وَنان کہِ یہِ کوٗر تہٕ لٔڑکہٕ ہسا روٚٹ اَسہِ سرینگرس منٛز أکِس کمرس منٛز تہٕ یِم ٲسۍ اَتھ منٛز غلط کران۔ مگر اَمہِ ویٖڈیوٕچ سچٲیی چھِ یہِ کہِ یہِ چھِ بالکل فیک ویٖڈیو، غلط ویٖڈیو۔ یہِ چھُنہٕ کشمیٖرُک ویٖڈیو کینٛہہ، نہ چھِ یہِ کشمیٖرٕچ کوٗر، یہِ چھِ بیٚیہِ کَمہِ سٹیٹُک ویٖڈیو یُس زن کشمیٖرس منٛز وٕنکیٚس وایرل چھُ یِوان کرنہٕ۔ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ چھُس بہٕ تِمن نفرن رِکویسٹ کران یِم زن کشمیٖر چٮ۪ن کورٮ۪ن ہُنٛد ناو دِتھ یِم ویٖڈیو اپلوڈ چھِ کران سوشل میٖڈیاہس پٮ۪ٹھ کہِ یِم چیٖز متہٕ ٲسۍتو کران، متہٕ ٲسۍتو یِم بیٚنہِ ہنٛگہٕ تہٕ منٛگس پٮ۪ٹھ بدنام کران۔ بیٚیہِ اوس دوستو سون یہِ ویٖڈیو توٚتام، ویٖڈیوس منٛز دِیٖزیو تُہۍ کمنٹن منٛز پنٕنۍ پنٕنۍ راے ضروٗر۔ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرِو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔